ییٚلہِ أسۍ مدرس خٲطرٕ چند چھُ آسان کرُن أسۍ کران یہِ بڑٕ یتیٖم خان پیش مدرس چھِنہٕ یتیٖم خان ہم اپنے مدارس کو بطور یتیٖم خانہٕ کہِ پیش کرنے اسہِ تہِ چھِ یتیٖم بچہٕ اسہِ دِیو نہیں یِم چھِنہٕ بطور یتیٖم خان پیش کرٕنۍ کینٛہہ الحمدللہ مدارسن منٛز چھُ قرآن کریم یِوان یاد کرناونہٕ مدارسن منٛز ییٖتیٛاہ تۄہہِ اسلامِک سبجکٹ چھِ علوم چھِ تِم چھِ یِوان اصل زبانن منٛز اصل کِتابن منٛز پرنہٕ پرناونہٕ بٕتھمٮ۪ن نسلن تام منتقل کرناونہٕ یہِ چھُ تُہُنٛد اسلامِک ایجوکیشنل سسٹم محفوظ تھٲیِتھ مدارس لہذا چھِ مسلمانن ہِنٛز ذمہٕ دٲری تِم کرنا تعاوُن اتہِ چھِ یتیٖم تہِ آسان اتہِ چھِ تِم تہِ آسان یِمن مٲلۍ مٲج چھِ اتہِ چھِ تِم تہِ آسان یِم غریٖب گرن ہِنٛدۍ چھِ آسان اتہِ چھِ ٹھیٖک گرن ہِنٛدۍ تہِ آسان لہذا تۄہہِ پٮ۪ٹھ چھُ لٲزِم تُہۍ کٔرِو مدارسن تعاوُن کیازِ کہِ یِم چھُ تُہُنٛد دیٖن اور ایجوکیشنل سسٹم محفوظ تھٲیِتھ نہ کہِ اتھ بُنیادس پٮ۪ٹھ کہِ یِم چھِ کانٛہہ یتیٖم خان مدارس چھِنہٕ یتیٖم خانہٕ بلکہِ یہِ تو دیٖن اسلام اور علمی دُنیا کہِ قلعے یِم چھِ علم و فنٕکۍ قلعہٕ جام پڑتے پڑاتے لیکِن چوٗنٛکہِ علم و فن کا جنازہ نکل چُکا ہے لہذا چھِ اسہِ وۄنۍ ہُت ناوس پٮ۪ٹھ کہِ یتیٖم خانہٕ یتیٖم خانے نہیں ہے یہِ علم و فن کہِ جگہ جہاں علم پڑایا جاتا ہے فنون پڑایا جاتا ہے الحمدللہ تُہُنٛد دیٖن چھُ اتہِ اتھ جایہِ محفوٗظ أسۍ چھِ یہِ کتھ ونان کہِ اسہِ پزِ پنُن تعارُف ٹھیٖک کرناوُن